کرے سواگت، ویلکم ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ یہِ ژوٚر چھِ ییٚمۍ موشہٕ کٔٹۍ ہیٚچھنٲومٕتۍ۔ ییٚتہِ آسی ونان، مےٚ کٔمِس مٹر ژوٚرس نِش ہیوٚچھ؟ چانہِ کھۄتہٕ چھِ ییٚمِس ژوٚر اصل۔ سکینہ جی چھِ مےٚ باسان گٮ۪ونہٕ برونٛہہ ڈِو سۭتۍ کۄلکس کران۔ ہو نژان چھُ یہِ زبردست۔ زن چھُ ٲلوس آسان تپھ کھوٚتمُت، سُہ چھُ ہٮ۪وان کھڑا روزُن۔ مےٚ چھُ ییٚمِس ژرٛانٛٹسہِ ہُنٛد نژُن پسنٛد۔ اگر کانٛہہ کرٛٮ۪کو سۭتۍ مشہوٗر گژھِ ہا، سُہ گژھِ ہا یہِ گژھُن۔ یہ بڑھیا تھا گرو۔ ژےٚ ووٚن نہٕ مےٚ اکھ کتھ کِہیٖنۍ۔ سکینہ جی چھِ سرپھٕ مرگی تہِ یِوان۔ دیکھ، دیکھ۔ ارے مجھے نہیں، ادھر دیکھ۔ یہِ آو نہٕ مےٚ سمجھ، ژےٚ کیٛاہ کوٚر یہِ؟ سرپھس اوس یہِ حالت یہِ وٕچھِتھ۔ سکینہ جی چھِ سُر لگاونس منٛز مشہوٗر۔ یِم ٹینٹس منٛز چھِ بِہِتھ، یِمن آسہِ پتہٕ یہِ حالت آسان۔ وۄنۍ گٔے انتہا۔ أمِس ووت نرسری پٮ۪ٹھ ہو ہو کران۔ ڈِو بوتل أنِو، یہِ کرِ ہا کۄلکس۔ ییٚلہِ ساوُل بنٛگ چھُ کھٮ۪وان، سُہ چھُ پتہٕ یِژھے ساوٕلۍ گرٛاے دِوان۔ نیرے از گوٚو یُتُے، سے کٔری چینل سبسکرائب، بیٚیہِ کٔری ویڈیو لائک تہٕ بیٚیہِ کٔری شیئر۔